السلام علیکم ٹاٹھیو بچو۔ شیٚیِمہِ جمٲژ باپتھ کٲشُر، عنوان چھُ اِنٹرنیٹ۔ ٹاٹھیو بچو، اَسہِ کٔرۍ سوال راتھ تہٕ وۄنۍ چھُ اکھ سوال روٗدمُت اِنٹرنیٹَس منٛز۔ گوٚبرو، کٔڑِو نوٹ بُک پَنُن، بیٚیہِ کھُلٲیِو کِتاب، صفحہ نمبر چھُ 56۔ ترٛیٚیِم سوال چھُ، لفظ رلٲوِتھ بنٲیِو معنی دار جملہٕ۔ اَتھ چھِ گۄڈٕنِچ مثال، فیٖس آسیو تۄہہِ بوٚرمُت، فیٖس آسیو تۄہہِ بوٚرمُت۔ یَتھ نہ چھُ دِتھ تہٕ اکھ، زٕ، ترٛےٚ تہٕ ژور خانہٕ۔ گۄڈٕنِکِس خانَس منٛز چھُ گوٚبرو کمپیوٗٹر، دوٚیمِس چھُ آسیو، ژوٗرمِس خانَس منٛز چھُ تۄہہِ تہٕ ژوٗرمِس خانَس منٛز چھُ پَتہٕ اَتھ لیٖکھِتھ کوٚرمُت یا بوٗزمُت یا وُچھمُت۔ یہِ چھُ تۄہہِ کِتابہِ پٮ۪ٹھ دِتھ، یہِ چھُ ٹیبٕل اَکھ بَنٲیِتھ اَتھ گوٚبرو۔ تہٕ وۄنۍ چھِ اَسہِ رَلاوٕنۍ یِم۔ گۄڈٕنِکِس خانَس منٛز چھُ کمپیوٗٹر۔ تہٕ اَتھ چھُ بَناوُن جُملہٕ، یہِ چھُ برابر رَلاوُن اَسہِ۔ یہِ چھُ کِتھ پٲٹھۍ رَلاوُن ٹاٹھیو بَچو؟ یِتھ پٲٹھۍ مےٚ چھُ ییٚکیٛاہ رَلومُت۔ تہٕ تُہۍ تہِ کٔڑِو پَنٕنۍ نوٹ بُک، لیکھِو أتی۔ تہٕ گۄڈٕنیُک جُملہٕ چھُ، کمپیوٗٹر آسیو تۄہہِ وُچھمُت، کمپیوٗٹر آسیو تۄہہِ وُچھمُت۔ دوٚیِم جُملہٕ چھُ، بٲتھ آسیو تۄہہِ بوٗزمُت، بٲتھ آسیو تۄہہِ بوٗزمُت۔ ترٛیٚیِم چھُ، سبق آسیو تۄہہِ پوٚرمُت، سبق آسیو تۄہہِ پوٚرمُت۔ ژوٗرِم چھُ، شور آسیو تۄہہِ کوٚرمُت، شور آسیو تۄہہِ کوٚرمُت۔ پوٗنٛژِم چھُ، ٹیلی فون آسیو تۄہہِ وُچھمُت، ٹیلی فون آسیو تۄہہِ وُچھمُت۔ شیٚیِم چھُ، فیٖس آسیو تۄہہِ بوٚرمُت، فیٖس آسیو تۄہہِ بوٚرمُت۔ ٹاٹھیو بَچو، مۄکلیو اِنٹرنیٹُک یہِ سوال تہِ۔ وۄنۍ چھُ اَتھ دوٚیِم لیسن چھُ، کٔہِم لیسن چھُ ٹاٹھیو بَچو، وۄلُر۔ کیٛاہ چھُ؟ وۄلُر۔ صفحہ نمبر چھُ 58۔ أسۍ پَرو اَتھ أڑہَن، اَکھ پیراگرٛاف پَرو أسۍ اَتھ۔ تہٕ کھُلٲیِو کِتاب گوٚبرو، تہٕ پَرو أسۍ، صفحہ نمبر چھُ 58، پَرو أسۍ وۄلُر۔ وۄلُر چھُ ایشیاہُک ساروِیو کھۄتہٕ بوٚڑ سَر۔ یہِ سَر چھُ سرینگرٕ کِس شُمال مشرقس منٛز اَلہٕ پَلہٕ 45 کِلومیٖٹر دوٗر۔ وۄلُر سَر چھُ ورمُلہِ ضلعہٕ کٮ۪ن سوپرٕ، بنڈپورِ تہٕ سۄنہٕ وٲرۍ تحصیلن منٛزس یِوان۔ وۄلرس شُمال مغرب طرفہٕ چھُ سوپور تحصیلُک، شُمال مشرقہٕ پاسہٕ بنڈپور تحصیلُک تہٕ جنوٗب طرفہٕ سۄنہٕ وٲرۍ تحصیلُک واریاہ گام آباد۔ وۄلرس شُمالہٕ پاسہٕ چھُ اکھ لۄکُٹ پہاڑ، یتھ کرٛالہٕ سنٛگر ونان چھِ۔ اتھ سنٛگرِ پٮ۪ٹھ چھُ حضرت بابا شکر دیٖن رشی سٕنٛز زیارت۔ رٮ۪تہٕ کٲلِس منٛز ییٚلہِ وۄلرٕ آبہٕ سۭتۍ بٔرِتھ چھُ آسان، اَمیُک باڈوز چھُ اَلہٕ پَلہٕ 15 کِلومیٖٹر چورس آسان۔ دَپان، از برٛونٛہہ اَلہٕ پَلہٕ 4500 ؤری اوس نہٕ وۄلرُک نیب نِشانٕے۔ اَتھ جایہِ چھِ سندٕ مت نگر ناو اکھ خوٗبصوٗرت شہر آباد اوسمُت، ییٚتہِ پانڈو رازن ہٕنٛز رازدٲنی ٲس۔ اَمہِ شہرُک پٔتِم رازٕ اوس راجہ سندر سین۔ تاریخ دان چھِ لیکھان زِ سندر سین اوس سٮ۪ٹھاہ عٲش پرست بادشاہ۔ تٔمۍ تٔمۍ سُنٛدُے شہرکی سٲری لوٗکھ ٲسۍ خۄدا مٔشرِتھ عٲش پرستی تہٕ جحشو کامیو کُن لٔگۍمٕتۍ۔ اَتھ دوران اوس اَتھ کرٛالہٕ زٲژ ہُنٛد اکھ نیک بُزرگ، یُس ننٛدٕ گُپت ناو اوس۔ ننٛدٕ گُپت اوس یِمن بدکارو لوٗکو نیک بننٕچ داے دِوان روزان، مگر لوٗکھ ڈٔلۍ نہٕ پننہِ ہٮ۪نہٕ نِش۔ تِم ٲسۍ ننٛدٕ گُپتس رٮ۪س تُلان۔ سُہ گوٚو مجبوٗر تہٕ کھوٚت نزدیٖکٕے أکِس کوہہِ تھٔنٛگِس پٮ۪ٹھ، ییٚمہِ سۭتۍ ننٛدٕ گُپت ناو کرٛالہٕ سٕنٛدۍ کِنۍ پیوٚو اَتھ کوہس کرٛالہٕ سنٛگر ناو، یَتھ بابا شکر دیٖن رِشی سٕنٛز زِیارت چھِ۔ باقی والسلام ٹاٹھیو بچو۔